تہٕ اَسہِ پٮ۪ٹھ چھُ اللہ رب العزت سُنٛد احسان کہِ اللہ رب العزتن کوٚر اَسہِ ایمان عطا۔ ایمان والٮ۪ن گرن منٛز کوٚرُن سون یُن اور ایمان والٮ۪ن ماجن ہٕنٛزِ کھۄنہِ منٛز گٔے سٲنۍ پرورش۔ یہِ چھُ اللہ رب العزت سُنٛد احسان، یتھ احسانس پٮ۪ٹھ بہٕ تہٕ تُہۍ یوٗتاہ شُکُر کرو، اللہ رب العزت سُنٛد یوٗتاہ شُکُر کرو، أسۍ ہٮ۪کو نہٕ یہِ شُکُر ادا کٔرِتھ کِہیٖنۍ۔ اللہ رب العزت سُنٛد چھُ یہِ قانوٗن کہِ یَس اِنسانَس سۭتۍ اللہ رب العزت خٲر کران چھُ، یَس اِنسانَس اللہ رب العزت پانَس قریٖب کران چھُ، تٔمِس اِنسانَس چھُ اللہ رب العزت دیٖن چٮ۪ن وَتَن منٛز، دیٖن چہِ